یہِ بَچہِ گوٚو پٔتمیو ٲٹھو دَہ دۄہ پٮ۪ٹھ بَہہ دۄہ گٔے أمِس گوٚو غٲب. أسۍ چھِ تَتھ گُزٲرِش کَران یَتٮ۪تھ چھُ تَتٮ۪تھ سُہ گژھِ واپَس یُن. بہٕ چھُس اَڑنیُک, یورٕ مےٚ چھِ زَنٛگہِ دود, یورٕ چھَس موج تہِ مۄکلیمٕژ, أمِس چھِ ہاٹ خراب, یورٕ چھَس یہِ نانۍ تہِ مۄکلیمٕژ. أسۍ چھِ تٔمِس گُزٲرِش کَران, گُلۍ گَنڈان, سُہ یَتٮ۪تھ چھُ سُہ گژھِ واپَس یُن. اور اللہ تعالیٰ سُنٛد یہِ ہَسا یہِ حُکُم تہِ چھِ یہِ مٲلِس ماجہِ کٔرِو خدمت, اور یِہوٚے چھُ بوٚڑ جہاد تہِ, یِہوٚے چھُ بوٚڑ فرض تہِ. أسۍ چھِ تَس گُلۍ گَنڈان, سُہ یِن واپَس وٕنہِ تہِ. أسۍ چھِ تَس اِنتِظار کَران, أسۍ چھِ مُمہٕ ژھیٚنمٕتۍ چھِ أسۍ تھٔکۍ ژھٲنٛڈۍ ژھٲنٛڈۍ. لِہٰذا أسۍ چھِ تَس گُزٲرِش کَران سُہ یَتٮ۪تھ چھُ سُہ یِن واپَس. اَسہِ چھُ پَنُن غُلاب روومُت, أسۍ چھِ بَڑٕ پریشان, سورُے خاندان چھُ پریشان. سُہ یَتٮ۪تھ چھُ, اور تٔمِس گٔژھِن ماجہِ ہُنٛد محبت اور مٲلِس ماجہِ ہُنٛد محبت, خاندانُک محبت, اور سُہ پھیٖرِن اَسہِ واپَس. أسۍ چھِ خۄدایَس کُن دُعا کَران, بیٚیہِ سارنٕے وَنان تُہۍ کٔرِن دُعا, اور سون یہِ بَچہِ یِم تہِ گٔمٕتۍ چھِ تِم گٔژھۍ سٲری یِنۍ واپَس, اَسہِ گژھِ پَنُن بَچہِ یُن واپَس. بَس یِہوٚے چھِ گُزٲرِش, أسۍ چھِ پریشان حال, چھِ أسۍ چھِ سَکھ پریشان. تٔمۍ سٕنٛدۍ دادِ گٔمٕتۍ ہٮ۪تھ مول موج. بس لگے رب چھپن, بس لگے سوال چھُنہٕ.